السلام علیکم ورحمۃ اللہ۔ اُمید چھُس کران سٲری آسن اصل پٲٹھۍ، خۄش پٲٹھۍ۔ یتھ ویڈیوس منٛز چھِ اَسہِ دوستو أکِس شاکِنگ اِنسِڈنٹس پٮ۪ٹھ رِیَکشن دِنہٕ وٲلۍ۔ یعنی دوستو، وٕنہِ سپدیو اکھ اِنسِڈنٹ ڈسٹرکٹ بارہمولہس منٛز، یعنی وننہٕ چھُ یِوان اکھ لڑکہٕ بیٚیہِ اکھ کوٗر، یِمو چھُکھ لگومُت دٔریابِ جہلمس منٛز وۄٹھ۔ اڑٮ۪ن اپڈیٹن منٛز چھُ یِوان وننہٕ یِم ٲسۍ فوٹوگرافنگ کران، فوٹوگرافنگ کران کران گٔے یِم دٔریابِ جہلمس منٛز۔ أسۍ ہٮ۪کو نہٕ کنفرمیشن ورٲے کِہیٖنۍ ؤنِتھ۔ چلو دوستو، تُہۍ ترٲیِو گۄڈٕنیتھ یتھ ویڈیو کلپہِ کُن نظر، پتہٕ کرو أسۍ برونٛہہ کُن مزید کتھ۔ ییٚلہِ پَکان حظ، مےٚ وُچھ یِم چھِ ہورٕ حظ بۄن کَنہِ حظ۔ تہٕ مےٚ حظ ووٚتھ سُہ اورٕ تہٕ اَتہِ حظ چھُ مےٚ گۄڈٕنٮ۪تھ أمِس حظ مۄہنِوِس حظ کورِ حظ تھپھ۔ لٔڑکہٕ اوس تٔمِس تھوڑا بۄن، البتہ ییٚتہِ ٲس نہٕ کٲنٛسہِ ژھانٛڈ حظ کینٛہہ۔ لٔڑکَس ٲسۍ پَلو یِوان تھوڑا بہت اَتھِ۔ یُتھُے مےٚ وۄٹھ دِژ نہ حظ، تہٕ مگر لٔڑکہٕ حظ گوٚو تَتھٕے سۭتۍ حظ بۄن۔ اَصلی چھِ گۄڈٕنٮ۪تھ تِمو دۄنوَے حظ دِژمٕژ وۄٹھ حظ۔ تہٕ لٔڑکَس چھِ ٲسمٕژ توتہِ تھوڑا بہت ژھانٛڈ، تہٕ تٔمۍ حظ چھُ کھٲجمٕژ یہِ نٮ۪صفَس۔ وۄنۍ ٲس أمِس دٔنٛدِس پٮ۪ٹھ حظ تھپھ، اَتہِ اوس انکل جی اَکھ حظ، تٔمی کھٲج پَتہٕ یہِ کوٗر، تہٕ البتہ لٔڑکہٕ اوس تھوڑا یِوان تٔمۍ سٕنٛدِ پٮ۪ٹھ حظ پَلوٕے ییٚتِس حظ اَتھِ۔ مےٚ دِژ وۄٹھ تہٕ تَتھ سۭتۍ حظ گوٚو بِچور سُہ غٲب۔ یہِ لوٚگا پَتہ یہِ لٔڑکہٕ کَتیُک چھُ؟ یہِ حظ چھُ سنٛگرِ ہُنٛد حظ، ناو ساحل حظ۔ ساحل پرے۔ ساحل پرے۔ اَہَن حظ۔ تہٕ بیٚیہِ اوسا ژےٚ بغٲر ییٚتہِ یَپٲرۍ کانٛہہ پَکان؟ أمِس ٲسۍ دوست تہِ سۭتۍ، أمِس اوس سُہ یار تہِ سۭتۍ، تِم ٲسۍ اصلی أمِس فرٛٮ۪نٛڈ ٲسۍ حظ۔ تِمو منٛز ٲس نہٕ ژھانٛڈ حظ کٲنٛسہِ، اگر وۄنۍ ٲس تہٕ تیٚلہِ کھالان۔ یُس لڑکی ٲس، لڑکی سۭتۍ ٲس آسان یِمنٕے سۭتۍ۔ کرٛیٚکہٕ ناد ٲسۍ سۭتۍ، بہٕ حظ اوسُس ہیٚرِ حظ پَکان، اَتہِ یُتھُے بۄن ووٚتھ نہ حظ کرٛیٚکہٕ ناد، مےٚ وٕچھ کُنے ٹھیٖک حظ تَمے وِزِ حظ۔ لڑکی ٲسا یِمنٕے سۭتۍ؟ اہن حظ، لڑکی حظ ٲس یِمنٕے سۭتۍ۔ مسلہٕ کیٛاہ گوٚو؟ تِم ٲسا فوٹو ووٹو تُلان کینٛہہ؟ نہ، مےٚ چھُنہٕ تہِ پَے کینٛہہ کیٛاہ ٲسۍ کران۔ تَمہِ پَتہٕ یہِ وٕچھ نہٕ مےٚ، لایِو وٕچھ نہٕ مےٚ برونٛہہ کَنہِ کہِ تیٚلہِ کھالہٕ ہاکھ حظ۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ سکریٖن پٮ۪ٹھ، یعنی یہِ اِنسِڈنٹ سپدیو وٕنۍ ڈسٹرکٹ بارہمولہس منٛز۔ اڑٮ۪ن اپڈیٹن منٛز اوس لیکھِتھ، یِمو لگووُکھ دٔریاوِ جہلمس منٛز وۄٹھ، اڑٮ۪ن منٛز اوس لیکھِتھ کہِ یِم گٔے سیلفی تُلان تُلان اور۔ تو أسۍ ہٮ۪کو نہٕ یِتھے پٲٹھۍ ؤنِتھ کِہیٖنۍ کنفرمیشن ورٲے ٲخِر مسلہٕ کیٛاہ چھُ سپدیومُت۔ یعنی لڑکہٕ سٕنٛز باڈی لٔج نہٕ اَتھِ کِہیٖنۍ، یہِ لڑکی چھِ کھٔجمٕژ تَمی وِزِ۔ باقی وۄنۍ کٔرۍزیو خۄدا صٲبس کُن یِہوٚے دُعا کہِ یہِ لڑکہٕ گژھِ جلدی اَتھِ لگُن۔ بیٚیہِ اگر تۄہہِ آسیو اَتھ متعلق کانٛہہ انفارمیشن، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔